ییٚمۍ روزٕ تھایہِ، صُبحٲے فخر کوٚرُن، دوٚپُن، ہتا تۄہہِ چھوا پتہ روزٕ کمہِ آیہِ چھُس تھاوان؟ نہ چھُس صُبحٲے زیادٕ کھٮ۪وان، نہ چھُس افطارس زیادٕ کھٮ۪وان۔ یہِ تہِ چھَنا بیٛاکھ جماعت؟ تھٮ۪کُن حض، ریا حض، ریا۔ اکھ جماعت حض چھِ وۄنۍ نہٕ تھٮ۪کان، مطلب، مےٚ چھُ وُچھمُت، مطلب، ییٚلہِ وُچھو نا، پتہٕ کرٕ بہٕ اتھ اکھ سۄ کہوٹ لاگو، قسم بہ خدا، اتھ منٛز چھُ ریا۔ روزے یوت چھُ سُہ، اتھ منٛز گوٚژھ نہٕ ریا آسُن کینٛہہ، یہِ چھُ چھُپِتھ۔ انسان چھُ فاقے، یہِ کٔمِس چھُ پتہ یہِ چھُ فاقے؟ یہِ کٔمِس چھُ پتہ، مطلب، یہِ چھا پٔزۍ پٲٹھۍ روزدار؟ تِکیٛازِ یہِ چھُ بندس تہٕ خۄدایس درمیان معاملہٕ، چھُنہ؟ اگر بظٲہِر أمۍ 10 بٲژن تھی سحر تہِ کھیوٚو، بظٲہِر 10 بٲژن تھی دۄہس کھٮ۪وان چٮ۪وان چھُنہٕ کِہیٖنۍ، یہِ چھُ روزدار بظٲہِر، شامس چھُ یہِ 10 بٲژن تھی کران افطار تہِ، بظٲہِر چھُ 10 بٲژن پتہ یہِ کیٛاہ چھُ، مگر تیٚلہِ تہِ چھُ بندس تہٕ أمِس خۄدایس درمیان یہِ معاملہٕ۔ چھا صحیح؟ نماز وٕچھس توتہِ بیٛاکھ پران، سُہ کون آسہِ ظٲہری طور مسجد ژامُت، مگر چوٗنٛکہِ بیٚیِس چھِ یہِ فِکرِ تران۔ مگر روزے یوت چھُ سُہ، بظٲہِر چھُ یہِ باسان روزدار، مگر یپٲرۍ چھُ آسان أمۍ افطار تہِ کوٚرمُت دۄہس، أمۍ چھُ آسان کوج تہِ اصل پٲٹھۍ کھیوٚمُت، چھُنہ آسان؟ مگر اتھ گوٚژھ نہٕ تھٮ۪کُن آسُن، اتھ منٛز گوٚژھ نہٕ ریا گوٚژھ نہٕ اتھ منٛز آسنُے۔ مگر تیٚلہِ تہِ چھُ اکھ شخص نیران صُبحٲے بازرس منٛز ونان، تۄہہِ چھو پتہ میانہِ روزٕ کیٛاہ چھِ؟ صُبحس تہِ چھُس نہٕ کِہیٖنۍ کھٮ۪وان، خٲلی چھُس اکھ ژوٚٹ کھٮ۪وان۔ نہ، ییٚلہِ نہٕ کُنہِ اَنٛدٕ أمِس شیطان چھُ پوشان، اَمہِ اَنٛدٕ چھُس کران اٹیک، تھٮ۪ک لُکن، بہٕ کَمہِ آیہِ چھُس روزٕ تھاوان۔ اللہ تعالیٰ دِیِن أمِس نجات۔ ہر کانٛہہ عمل یتھ منٛز تہِ ریا گوٚو نا، ریا، دِکھاوا گوٚو، ضایع چھِ یہِ عمل۔ خبر کوتاہ تہِ کٔرۍتن، نماز چھےٚ، أمِس تٔرۍتن سجدٕ دی دی، اگر أمِس نشان تہِ ڈٮ۪کس کوٚرمُت آسہِ، مگر ریا اگر گوٚوس، اکھ رژھ دِکھاوا گوٚوس، کٲنٛسہِ دوٚپُن بہٕ ہاوٕ بیٚیہِ کِس نماز، سورُے چھُ ختم، ضایع چھُ سورُے۔ ابدیت کیٛاہ چھِ ابدیت؟ اتہِ چھِ نیستی، اتہِ چھَنہٕ بُلندی ہاوٕنۍ، اتہِ چھِ پستی۔ اتہِ چھَنہٕ بُلندی ہاوٕنۍ کہِ بہٕ چھُس، مےٚ چھُ تگان۔ نہ، نہ۔ تَوَے دیُت نا یۄس صوٗفیاو اَسہِ تعلیٖم دِژ، صوٗفیاو، یوٗت کال نہٕ أسۍ تَتھ سۭتۍ جُڑو نا، تیوٗت کال چھِنہٕ أسۍ مُکمل کینٛہہ۔ یہِ گژھِ یاد تھاوٕنۍ میٛٲنۍ کَتھ۔ یۄس صوٗفیاو اَسہِ تعلیٖم دِژ، صوٗفیزم چھُنہٕ یہِ، صوٗفیزم چھُنہٕ یہِ، یُتھ ژےٚ ناو آز تھوٚومُت چھُے، ژٕ وول کمل تہٕ بیٚہہ کوٗنس منٛز، یہِ چھُنہٕ صوٗفیزم۔ اَتھ چھِنہٕ وَنان صوٗفیزم۔ تَوَے چھِ اَسہِ اختلافات وۄتھان پَتہٕ۔ صوٗفیزم چھُ ژےٚ یہِ، اگر ژٕ عبادت کرکھ نا، عبادت کٔرِتھ زان روز ژٕ، ژٕ مہٕ دپ کہِ مےٚ تٔج عبادت کرٕنۍ نہ، ژٕ مہٕ دپ مےٚ کٔر عبادت۔ ژٕ کر ییٚمہِ آیہِ اظہار پننہِ عبدیتُک، ژٕ وَن سبحانک ما عبدناک حق عبادتک۔ ذکر کٔرِتھ وَن، سبحانک ما ذکرناک حق ذکرک۔ رۄبا، یۄس مےٚ عبادت کرنۍ ٲس، مےٚ تٔجی نہٕ تِژھ عبادت کرٕنۍ۔ ذکر ییٚلہِ کرکھ نا، ذکر کٔرِتھ گژھی نہٕ فخر، گژھی نہٕ گژھُن۔ بیٚیِس مہٕ تھٮ۪کھ، ہے، ژٕ چھُکھ نہٕ ذکر کرٲنی، بہٕ چھُس کران ذکر۔ ژےٚ کیٛاہ پتہ خبر چٲنۍ ذکر گٔیا قبوٗل؟ لہذا دپ ذکر کٔرِتھ، سبحانک ما ذکرناک حق ذکرک۔ خدایا، ییٚمہِ ذکرِ ہُنٛد ژٕ حقدار چھُکھ، مےٚ تٔجی نہٕ تِژھ ذکر کرٕنۍ۔ سبحانک ما عرفناک حق معرفتک۔ رۄبا، ییٚمہِ معرفتُک، ییٚمہِ پہچانُک ژٕ مٲلِک چھُکھ، ییٚمہِ آیہِ مےٚ ژٕ پہچانُن اوسُکھ، تَمہِ آیہِ توٚگ نہٕ مےٚ ژٕ پہچانُن۔ معرفہ گوٚو پہچانُن۔ سبحانک ما شکرناک حق شکرک۔ رۄبا، ییٚمہِ آیہِ مےٚ چون حمد تہٕ ثنا دپُن اوس، ییٚمہِ آیہِ مےٚ چون شُکر کرُن اوس، تَمہِ آیہِ چھُنہٕ مےٚ تگان شُکر کرُن۔ ژٕ چھُکھ روزٕ تھاوان، ژےٚ چھُے پننہِ جایہِ فخر گژھان، چھُکھ پننہِ جایہِ دپان، بہٕ چھُس روزدار۔ نہ، نہ، نہ۔ اصل کتھ چھِ یہِ کہِ ژٕ چھُکھ روزدار، مگر دِکھاوا تھٮ۪کھ مہٕ۔ تِکیٛازِ دۄشوٕنی صوٗرتن منٛز چھُ شیطان ہٮ۪کان اِنسانس اٹیک کٔرِتھ، دۄشوٕنی صوٗرتن منٛز۔ یُتُے یوت گوٚو نہٕ کانٛہہ شخص، أمۍ کوٚر اِنکارٕے روزن، یہِ چھُ گُمراہ۔ أمۍ کوٚر فرضس اِنکار، أمۍ اِنکار کوٚر، کمپلیٹلی کوٚر أکِس فرضس کوٚرُن اِنکار، یہِ چھُ گُمراہ۔ گوٚو اَمہِ آیہِ گوٚو اکھ شخص، کوٚر شیطانن گُمراہ۔ دوٚیِم چھُ یہِ کہِ بیٛاکھ چھُ عابد۔ بیٛاکھ چھُ عٲبِد۔ اگر أمۍ عبادتس منٛز، اگر أمِس دوٚپ نا کہِ مےٚ کٔر عبادت، أمۍ تھٔج بیٚیِس عبادت، أمِس چھُ اَمہِ آیہِ کران شیطان گُمراہ۔ شیطان چھُنہٕ اَکی آیہِ کران گُمراہ، اَکے انداز کران گُمراہ کینٛہہ۔ ییٚمہِ آیہِ پیرانِ پیٖر حضرت شیخ سید عبدالقادر جیلانی علیہ رحمس نِش شیطان گوٚو، ییٚلہِ تاپس اندر أکِس گرمس منٛز عبادت اوس کران پیرانِ پیٖر، أمِس کیٛاہ کوٚرُن؟ پٮ۪ٹھٕ اوٚنُن اوٚبُر اور اوٚبرٕ منٛز گٔے آواز۔ اوٚبُر اوٚنُن، سایہِ کوٚرُن کٔمِس؟ غوث پاکس علیہ رحمہ۔ یہِ اگر نہٕ أمِس رۄب سٕنٛز زان آسہِ ہے، اگر أمۍ تہِ خۄشک علم آسہِ ہا پوٚرمُت، اگر أمۍ تہِ خۄشک علمس أمِس حٲصِل آسہِ ہا، یکدم، ییٚمِس خۄشک علم چھُنہ آسان، یہِ چھُ یکدم گژھان گُمراہ، یہِ چھُ یکدم یِوان شیطان سٕنٛدِ جالس اندر۔ مگر ییٚمِس عبادتُک روح حٲصِل گوٚمُت آسہِ، ییٚمِس عبادتُک روح پتہ آسہِ، عبادتُک روح کیٛاہ چھُ، یہِ ہیٚکہِ نہٕ گُمراہ گٔژھِتھ۔ سۄے گٔے پہچان، سۄ گٔے معرفت۔